السلام علیکم۔ آز بناوو أسۍ ہابِل صٲب تہٕ بہٕ یِکوَٹے کیلہٕ شیک، یَتھ زَن أسۍ انگریزی پٲٹھۍ بنانا شیک تہِ چھِ وَنان۔ واریاہ طاقتی تہٕ واریاہ مَزٕدار چھُ گژھان۔ تہٕ وۄمید چھِ زِ تۄہہِ یِیوٕ یہِ ضروٗر پسنٛد۔ تہٕ پٔکِو کَرو أسۍ جلدی جلدی شروٗع۔ مےٚ أنۍ یِم لۄکچہِ لۄکچہِ کیلہٕ زٕ تہٕ یِمن تُلو أسۍ دٮ۪ل تہٕ دٮ۪ل تُلِتھ ترٛاوو أسۍ یِم یَتھ مِکسی جارَس منٛز۔ مِکسی جارَس منٛز ترٛٲیِتھ ترٛاوٕ بہٕ یَتھ یہِ دۄدٕ کپ اکھ۔ یہِ چھُ مےٚ گٲو دۄد نیوٗمُت 150 ml۔ تہٕ دۄد ترٛٲیِتھ ترٛاوٕ بہٕ یَتھ وۄنۍ یہِ دۄدٕ ۂر۔ یِم چھِ اَلہٕ پَلہٕ 3 چمچہٕ یہِ دۄدٕ ۂر، تہٕ یہِ ترٛٲو مےٚ اَتھ اوٗرۍ۔ اگر تۄہہِ فرٛٮ۪ش کرٛیٖم آسِوٕ موٗجوٗد، تُہۍ ہیٚکِو سۄ تہِ استعمال کٔرِتھ۔ تہٕ ییٚتٮ۪ن ترٛاوٕ بہٕ اَتھ کھنٛڈٕ بدلہٕ یہِ ماچھ۔ ماچھ ترٛاوٕ بہٕ یَتھ 2 چمچہٕ، تہٕ تُہۍ ہیٚکِو یَتھ کھنٛڈ تہِ ییٚتٮ۪ن ترٛٲیِتھ۔ تہٕ بیٚیہِ چھِ مےٚ یہِ 10 رۄپیَن أنمٕژ یہِ وینیلا آیس کرٛیٖم، تہٕ یہِ تہِ ترٛاوٕ بہٕ اَتھ سٲرٕے اوٗرۍ 10 رۄپیَن ہٕنٛز۔ بس۔ تُہۍ ہیٚکِو ییٚتٮ۪ن پَنُن پسنٛدیٖدٕ فلیور تہِ استعمال کٔرِتھ۔ مےٚ ترٛٲو وینیلا، کیٛازِ مےٚ چھِ یہِ خۄش کران۔ تہٕ بیٚیہِ ترٛاوو أسۍ یَتھ یِم ژور شِنہٕ لَکڑِ۔ تہٕ یِم سٲری چیٖز ترٛٲیِتھ چھُ اَسہِ وۄنۍ یَتھ شیک بَناوُن۔ تہٕ بہٕ تھاوٕ یَتھ پٮ۪ٹھٕ ڈَکھنہٕ تہٕ مِکسی جارَس منٛز مِکسر گرٛاینڈر یوٗز کٔرِتھ بَناوو أسۍ یَتھ شیک۔ تہٕ بنانا شیک چھُ وۄنۍ سون تیار۔ تہٕ یَپٲرۍ أنۍ مےٚ بٔڑۍ گِلاسہٕ زٕ، تہٕ یِمنٕے منٛز پھِرہون أسۍ یہِ بنانا شیک۔ وٕچھِو حظ، کیُتھ زبردست بنیو یہِ۔ تہٕ بیٚیہِ یِم باقٕے چیٖز تہِ ترٛٲے مےٚ، تِم تہِ رَلے اَتھ اَصٕل پٲٹھۍ۔ تہٕ یہِ بنانا شیک یِمن گِلاسن منٛز پھِرِتھ ترٛاوو أسۍ پٮ۪ٹھٕ یَتھ بیٚیہِ یِہوٚے وینیلا آیس کرٛیٖم۔ یہِ چھُ بیٛاکھ 10 رۄپیَن ہُنٛد ڈَبہٕ، یہِ ترٛوو مےٚ اَتھ دۄنوٕنی منٛز تقسیٖم کٔرِتھ، تہٕ پٮ۪ٹھٕ ترٛاوٕ بہٕ یَتھ یہِ ماچھ تہٕ سجاوَن اَمے سۭتۍ۔ ماچھ چھُ واریاہ طاقتی تہِ تہٕ بیٚیہِ چھُ یہِ اَمہِ سۭتۍ سَجوُن گژھان۔ تہٕ بیٚیہِ ترٛاوو أسۍ ییٚتٮ۪ن یَتھ پٮ۪ٹھٕ یہِ چاکلیٹ سِرپ یِتھ کٔنۍ پھٲلٲیِتھ، تہٕ اَمہِ سۭتۍ سَجہِ یہِ زیادَے پَہَم تہٕ بیٚیہِ چھُ اَتھ مَزٕ تہِ گژھان۔ تہٕ بیٚیہِ چھِ یہِ پایِپ، یہِ تہِ ترٛاوٕ بہٕ اَتھ منٛز، تہٕ بیٚیہِ چھُ یہِ چمچہٕ، یہِ تہِ تھاوَس سۭتی۔ تہٕ بیٚیِس منٛز تہِ تھاوو أسۍ، تہٕ تیار چھُ سون أزیُک خاص مَزٕدار یہِ بنانا شیک۔ تہٕ تُہۍ بنٲیزیو یہِ ضروٗری تہٕ ؤنۍزیو اَسہِ کیُتھ بنیو یہِ۔ تہٕ پٔکِو کرو أسۍ وۄنۍ ٹیسٹ یہِ۔ مےٚ سۭتۍ چھُ محمد حابیل خان صٲب تہِ، تہٕ أسۍ وٕچھو وۄنۍ سون بنانا شیک کیُتھ چھُ گوٚمُت۔ محمد حابیل خان صٲب، کٔرِو حظ بسم اللہ۔ بسم اللہ۔ واریاہ مَزٕدار۔ واریاہ مَزٕدار۔ مَزٕ چھا؟ واریاہ زبردست۔ تہٕ بیٚیہِ چھُ یہِ طاقتی تہِ۔ تہٕ تُہۍ تہِ بَنٲیِو یہِ، پَتہٕ کھیٛانٲیِو گَرِکۍ تہِ، خاص کر بَچہِ تہِ۔ بَچہِ تہِ چھِ یہِ شوقہٕ سان کھٮ۪وان۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک بنانا شیک پَسنٛد آمُت۔ تہٕ تُہۍ تہِ بَنٲیزیو، بیٚیہِ ٲسۍزیو وَنان اَسہِ کیٛاہ چھُو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ اِنشاء اللہ سَمکھو أسۍ بیٚیہِ کینٛژھن مَزٕدار ریسِپِیَن سۭتۍ۔ تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔